تۄہہِ چھا پَے کورِ مٲلِس کیٛاہ چھُ تَمہِ ساتہٕ گژھان؟ ییٚمہِ ساتہٕ لٔڑکہٕ وٕچھنہِ یِوان، پَتہٕ چھُ کالچَن کران میسیج، دَپان چھُکھ، "مےٚ آیہِ نہٕ کوٗر پَسنٛد۔" کوٗر چھِ آسان خۄش، دَپان، "آسٮ۪کھ تہٕ آسٮ۪کھ نہٕ لۄکٹٕے۔" تۄہہِ چھا پَے کورِ مول کیٛاہ چھُ کران؟ سُہ چھُ آسان باتھ روٗمَن منٛز وَدان، دَپان، "تٔمۍ کوٚرا میٛٲنۍ کوٗر رِجیکٹ۔" کورِ مالٮ۪ن چھِ آسان درد، چھُنہ؟ ہیا پَنُن ابو لہب آو کورِ منٛگنہِ۔ نبی اکرم صلی اللہ علیہ وسلمو چھُ نبوتُک دعویٰ کوٚرمُت۔ ابو لہب آو نبی صٲبس کورِ منٛگنہِ، دوٚپنس، "اے محمد، پننہِ کورِ زٕ دِکھ میانٮ۪ن نیٚچوٮ۪ن دۄن۔" کیٛاہ آو منٛگنہِ؟ نبی اکرم صلی اللہ علیہ وسلمو فرمووُس، "ٹھیٖک چھُ۔" سوٗنٛچُکھ پننِس رِشتس منٛز گژھِ رِشتہٕ گژھِ مضبوٗط۔ دۄن کورٮ۪ن کوٚرُکھ نکاح ابو لہب سٕنٛدٮ۪ن دۄن نیٚچوٮ۪ن سۭتۍ، مگر رخصتی چھنہٕ گٔمٕژ۔ یِمنٕے دۄہن منٛز ژھُن دعویٰ کٔرِتھ نبی اکرم صلی اللہ علیہ وسلم نبوتُک۔ ابو لہبن أنۍ پنٕنۍ نیٚچوۍ، دوٚپنکھ، "گوٚبرا، تُلہ یوٗرۍ ؤلِو۔" دوٚپنکھ، "گوٚبرا، تُہۍ کٔرِو کٲم اکھ۔" تِمو ووٚنُس، "کیٛاہ؟" دوٚپنکھ، "گوٚبرا، محمدس کرو نعوذ باللہ ٹارچر، مگر ذہنی ٹارچر۔" تِمو دوٚپُس، "مولہٕ کِتھ کٲٹھۍ؟" دوٚپنکھ، "گوٚبرو، اگر تٔمِس ظٲہری جسمس لایو تہٕ ستاوو، سُہ زخم بلٮ۪س جلدی، تٔمِس دِمو دِلس زخم، نعوذ باللہ۔" تِمو دوٚپُس، "مولہٕ کِتھ کٲٹھۍ؟" دوٚپنکھ، "سُہ چھُ کورِ مول۔ کورِ مٲلِس کُس زخم چھُ پٮ۪وان دیُن، آپ کا باپ جانتا ہے۔" تِمو دوٚپُس، "مولہٕ کرُن کیٛاہ؟" دوٚپنکھ، "گوٚبرو، محمدس سوٗزِو دۄن کورٮ۪ن طلاق ایٹ اے ٹایم۔" استغفر اللہ۔ انہٕ ہُرۍ جوان سمجھن نہٕ یہِ کتھا۔ یِم خاندرٕ وٲلۍ پتہٕ چھِکھ صرف نیٚچوۍ، تِم تہِ سمجھن نہٕ، یا کورِ چھکھ لۄکچہِ، تِم تہِ سمجھن نہٕ کینٛہہ۔ یِمن جوان کوٗر چھِ گرس منٛز، سُہ کورِ مول سمجھِ یہِ کتھ۔ ییٚلہِ تٔمِس باسان چھُ کوٗر گٔے 23، 24 ؤرِش ہیوٚر اور رِشتہٕ چھُنہٕ وُنہِ کُنہِ جایہِ گژھان، یہِ کورِ مول نہ چھُ أمِس راتھ کُنہِ آسان تہٕ نہ دۄہ۔ حقیٖقت چھا؟ تۄہہِ چھا پَے کورِ مٲلِس کیٛاہ چھُ تَمہِ ساتہٕ گژھان؟ ییٚمہِ ساتہٕ لٔڑکہٕ وٕچھنہِ یِوان، پَتہٕ چھُ کالچَن کران میسیج، دَپان چھُکھ، "مےٚ آیہِ نہٕ کوٗر پَسنٛد۔" کوٗر چھِ آسان خۄش، دَپان، "آسٮ۪کھ تہٕ آسٮ۪کھ نہٕ لۄکٹٕے۔" تۄہہِ چھا پَے کورِ مول کیٛاہ چھُ کران؟ سُہ چھُ آسان باتھ روٗمَن منٛز وَدان، دَپان، "تٔمۍ کوٚرا میٛٲنۍ کوٗر رِجیکٹ۔" کورِ مالٮ۪ن چھِ آسان درد، چھُنہ؟ ہیا پَنُن خوٗن چھُ۔ اَمی چھُس یِمَن جوانَن وَنان، بہٕ چھُس دَپان، جِگر گوشا، ییٚلہِ نہٕ کُنہِ جایہِ نِکہُک اِرادٕ آسہِ نہ، گرٕ پَتہٕ گرٕ ما آس پھیران کورِ وٕچھنہِ۔ یِمَن گوٚمُت عادت أمیٖر خاندانَن ہٕنٛدٮ۪ن نہ، یِم گژھن غریٖبَن گرَن ہَتَن کورِ وٕچھنہِ، رَٹان فوٹوٗ تِہِنٛدۍ، گژھان وٕچھنہِ، پَتہٕ چھِ کالچَن کران فون، دَپان چھُکھ، "اَسہِ آو نہٕ پَسنٛدٕے۔" ہتا أمیٖرا، ییٚلہِ پروردگار رَٹنَس پٮ۪ٹھ چھُنہ یِوان، چانہِ کورِ تہِ ہا لَگہِ یِتھَے کٲٹھۍ دَکہٕ تہٕ دول، مگر اللہ پاک کٔرِن کورِ مالٮ۪ن حفاظت۔ جوانا، گۄڈٕ آس پوٗرٕ اِرادٕ کران، مےٚ چھُ نِکاح کُنہِ جایہِ کرُن، پتہٕ آس گژھان کوٗر وٕچھنہِ، ہُم آس کالہٕ وٕچھان اکھ، پگاہ بیٛاکھ۔ یہِ ما بنایہِ داستان؟ یِم غریٖب چھِ آسان مجبوٗر، اتھ مجبوٗری گژھِ نہٕ ناجٲیز فٲیدٕ تُلُن۔ کورِ مالٮ۪ن کٔرِن رٲچھ پروردگار۔ کورِ مول اوس پانہٕ رسوٗلِ کریٖم۔ جگر گوش چھا؟ کورِ مٲلِس ییٚلہِ کورِ چھُنہ رِشتہٕ گژھان تھوڑا دیر، ہیا تٔمِس چھِ نِندٕر دَزان۔ ییٚلہِ وۄنۍ رِشتہٕ گژھِ، کُنہِ ساتہٕ چھَس کوٗر دَپان، "ابا جان، مےٚ چھِ تَتہِ ہَش موج تھوڑا کٔمیٖن، سۄ چھَم کھرٛٮ۪کھ کران۔" کورِ مول چھُس دَپان، "ٲٹھٕے کینٛہہ نہ گوٚبرا پَرواے۔" مگر پَتہٕ چھُ بِستَرَس تَل آسان لَرِ پھِرٕنۍ دِوان، دَپان، "میٛٲنِس أمِس جِگر کھٲنٛٹِس چھِ کھرٛٮ۪کہٕ پٮ۪وان تَتہِ۔" تُہۍ کٔرِو تصور، ییٚلہِ کٲنٛسہِ کورِ مٲلِس کوٗر گرٕ یِوان، دَپان چھِس، "بہٕ آیَس طلاق ہٮ۪تھ۔" رۄب دِیِن نجات۔ مےٚ چھُ منٛزٕ یِوان أڑۍ دَپان، "فٲصلَس چھِ، فٲصلہٕ کیٛاہ؟" دَپان، "طلاق چھُ کَرُن۔" مےٚ چھُ لرزٕ گژھان، بہٕ چھُسکھ دَپان، مےٚ چھَنہٕ ہٮ۪متھٕے۔ طلاق فٲصلَن ہٮ۪کہٕ نہٕ بہٕ یِتھ۔ کیٛازِ بہٕ چھُس زندگی منٛز أکِس دۄن فٲصلَن گوٚمُت طلاق فٲصلَن منٛز۔ یعنی مظلوٗم آسہٕ تِم کورِ۔ بہٕ چھُس دَپان تِمَن لٔڑکہٕ والٮ۪ن، تِمَن ووٚن مےٚ حالانکہِ تٔتتھٕے، مےٚ دوٚپُکھ، "توبہٕ کٔرۍزیو، نَتہٕ چھَنہٕ مےٚ کانٛہہ وَتھا أتھۍ یِوان، تۄہہِ کیٛاہ بخشو پروردگار۔" أکِس کورِ گوٚو طلاق، تۄہہِ چھا پَے کَتھ پٮ۪ٹھ؟ تٔمۍ سُنٛد ہیہَر باب گوٚو تِہُنٛد گَرٕ اچانک۔ تَتہِ دِتُس کورِ نۄشہِ ہِنٛدۍ ماجہِ دۄدٕ کپ، بیٚیہِ دیُتنَس اَتھٕ ژوٚٹ۔ سُہ آو مول تورٕ، دوٚپنس، شِکس لد چھُ، کیک اوسوٕ نہٕ تھوٚمتُے چایہِ سۭتۍ۔ اتھ پٮ۪ٹھ گوٚو طلاق۔ مےٚ دوٚپ پتہٕ تٔمِس بُزرگس، مےٚ دوٚپُس، بُزرگا، تبٲہی مچٲوٕتھ پننِس اولادس تہٕ پننہِ أمِس کورِ۔ مےٚ دوٚپُس، زٕ خاندان کٔرتھکھ جُدا، کینٛہہ بخشی نہٕ پروردگار۔ ہیا، کوٗر ہا چھِ کورِ مٲلِس نیران زِندَے جنازٕ گرِ۔ رسول کریم صلی اللہ علیہ وسلم چھِ تشریف فرما۔ اما یہِ کُس؟ یہِ چھُ ییٚمۍ کائنات چٮ۪ن کورٮ۪ن عزت دیُت۔ رحمت للعالمین۔ نفر آو پرچہِ ہٮ۪تھ۔ نبی صٲبو پوٚر پرچہِ۔ تتھ پٮ۪ٹھ چھُ لیکھِتھ، رقیہ بنت محمد کو ہم طلاق دیتے ہیں، ام کلثوم بنت محمد کو ہم طلاق دیتے ہیں۔ نبی صٲبس چھُ چشمانِ مبارکو کِنۍ اوٚش وسان۔ اورٕ ژایہِ کورِ، باب صٲب ودان کیازِ چھُ؟ فرمووُکھ، کوریا، میانیو لۄکٹیو جگرو، تۄہہِ میلیووٕ طلاق۔ ہیا، ییٚلہِ کورِ طلاق میلان، سۄ چھِ پتہٕ مٲلِس ماجہِ آسان پنُن پان ثٲبت کران کہِ مےٚ ما غلطی گٔمٕژ۔ نہ، کورِ چھِ ونان، یا رسول اللہ، اسہِ ما حظ خطا؟ نبی صٲب فرمووُکھ، لۄکٹیو جگرو، تُہۍ چھِو پاک تہٕ منزہ، سٲنۍ ما حظ شکایت کانٛہہ؟ نبی صٲب فرموو، تُہۍ چھِو میانہِ کورِ، تُہۍ چھِو پاک تہٕ منزہ۔ ہتہٕ حظ، اسہِ ما ؤژھ کردارس پٮ۪ٹھ اونٛگٕج؟ نبی صٲب فرموو، نہ، تُہۍ چھِو پاک تہٕ منزہ۔ ادٕ یا رسول اللہ صٲب، اسہِ کیازِ میلیو طلاق؟ نبی صٲب فرموو، میانیو کوریو، طلاقُک مین وجہ تہٕ ریزن چھُ، مےٚ چھُ دعویٰ کوٚرمُت اللہ ایک ہے۔ لا الہ۔ الحمدللہ رب، تعریف ٲسۍ نہ کرٕنۍ رۄب سٕنٛدِ۔ دیٖن پوٚکا یِتھَے کٲٹھۍ؟ ژےٚ کیٛاہ باسیوٕے؟ جگر گوشا، خان مالیا، نبیَس تہِ ٲسۍ خان مٲلۍ، حسن تہٕ حسین ٲسیا؟ سون مول چھا کران 25 وُہرِس جوانس فجرس آلو؟ کیازِ؟ دپان، لۄکُٹ چھُم خان مول، وُنہِ أنٛدُر گژھٮ۪س۔ مالیا، اولاد کرُن بیدار فجرس تمہِ برونٛٹھ برونٛٹھ، کہیں ایسا نہ ہو اس کی آنکھ کھلے، یہ روزِ محشر میں کھڑا ہوگا۔ أسۍ نا چمو شراب، أسۍ نا ترٛاوو نماز۔ اگر اَسہِ پتہ لگہِ دیٖن ووتمُت کِتھ کٲٹھۍ چھُ، ہیا، نبی صٲبس ہا ٲس درد، کیٛاہ ٲسٕس؟ یہِ تکلیف کیٛازِ تُلِکھ؟ مقصد کیٛاہ اوس؟ مدعا کیٛاہ اوس؟ تاکہ میانہِ اُمتُک اکھ اکھ بُزرگ، جوان، کوٗر، بیٹی، ماں، یِم بچن جہنم کہِ نار نِش، دٲخل گژھن جنتس منٛز۔ تُل کُتبِ حدیث۔ دھیان چھُ ییٚتی جگرا؟ بس وۄنۍ روٗدُے ٹایم کمٕے، دھیان تھاو پوٗرٕ میون جگر گوش۔ تَلہٕ اَکہِ لَٹہِ پَر لا الہ الا اللہ زورٕ۔ سبحان اللہ، الحمدللہ، اللہ اکبر۔ بیدٲری منٛز چھُکھا؟ بوز دھیان سان۔ نبی صٲبس ٲس درد، کیٛاہ ٲسٕس؟ تھاو یہِ تھاو یاد۔ ژےٚ تھووُتھ صرف یاد سُنت چھُ دۄدٕ ٲلہٕ کھیٚنۍ۔ بُزِتھ ماز کھیوٚن، قۄربٲنی دۄہن ہٕنٛدٮ۪ن کھیوٚن صرف مازا۔ یِم زنان مٔڑۍ کھوژنٲوتھکھ سُنتٕکۍ تعریف کٔرۍ کٔرۍ۔ دوٚپتَس، نبی صٲبس اوس بوٗزمُت ماز پسنٛد، تِم بِچارِ کھوژان، تِم چھِ اکھ اکھ کڑہیا برونٛٹھ کُن دِوان۔ دَپان، سُنت چھُ۔ کھوژنایتھ پننہِ گرٕ واجنہِ، دوٚپنس، ژور نِکاح چھُ سُنت۔ یہِ ووٚن تہِ سا زانٛہہ، اُمتٕچ درد تہِ چھُ سُنت۔ نبی صٲب درٛاو ییٚمہِ دُنیا، الہٕ روزا ییٚتی؟ روزا؟ ہاں؟ بُزِتھ ماز روٗدا ییٚتی؟ مگر اکھ سُنت چھُ سُہ جو آج بھی نبی کے سینے میں پل رہا ہے، سُہ گوٚو اُمت کی درد۔ ییٚتی چھُکھا؟ اُمتُک غم، اُمتٕچ درد، یہِ چھُ نبی سُنٛد بوٚڑ سُنت۔ درد اُمت نبی کی سُنت۔ تھاو یاد، درد اُمت۔ یہودی لڑکہٕ اکھ اوس کران خدمت رسول کریمس۔ اچانک گوٚو سُہ غٲبٕے۔ نبی صٲبس ژھوڑ۔ فرمووُکھ صحابہ، سُہ جوان کتہِ یہودی یُس مےٚ خدمت کران، مگر اوس کیٛاہ؟ یہودۍ۔ مگر خدمت اوس۔ تِمو یہودیو تہِ اوس پرٛزنومُت نبی۔ دوٚپُن، نہ، ژےٚ مےٚ نا پرٛزنووُے۔ نیر گژھ بازر۔ تتہِ میلی کتاب، تتھ چھُ ناو دی ہنڈرڈ۔ سۄ لیٚچھ کتاب، تتھ چھُ مصنف رائٹر مائیکل ہارٹ۔ سُہ چھُ کرسچن۔ تٔمۍ لیٚچھ کِتاب دی 100، 100 عظیٖم آدمی، یعنی پوٗرٕ ورلڈٕکۍ کٔرۍ تٔمۍ 100 نفر تَتھ کِتابہِ منٛز جمع۔ حالانکہ چھُ کرسچن، نبیَس چھُنہٕ مانن وول، مگر تَتھ کِتابہِ منٛز ییٚلہِ 100 نفر کٔرِن جمع، گۄڈٕنیُک ناو لیوٚکھُن محمد بن عبداللہ۔ کرسچنو کوٚرُس سوال، ہیا ژٕ کرسچن چھُکھ، أمۍ سُنٛد ناو کیٛازِ لیوٚکھُکھ؟ دوٚپنکھ، مےٚ میلیو نہٕ کائناتس منٛز أمِس ہیوٚر کٕہٕنۍ۔ تِم گٔے کرسچن، عیٖسٲے تہٕ یہوٗدۍ۔ بہٕ زن وَنہٕ جوانس، نبیَس کٔژ کورِ آسہٕ، یہِ سونٛچہِ۔ گرٕ واجنہِ کٔژ آسس؟ گۄڈٕ سونٛچہِ تٔتھۍ پٮ۪ٹھ ناو ییٚلہِ بہٕ پرٛژھٕ تہٕ تتہِ پھسن زانن وٲلۍ تہٕ کٕم۔ اس لیے پرٛژھوٕے نہٕ، فٲیدٕ کیٛاہ چھُ؟ پتہٕ زن گٔے کلپ وایرل۔ دٔپِن تُہۍ یِمے نعرٕ آسن دِوان، یِمن ناوٕے پَے، ریژھٕے تُلن پتہٕ غٲر تُلن نا۔ فٲیدٕ کیٛاہ چھُ؟ بوز، نبی اکرم صلی اللہ علیہ وسلم، یہوٗدی لڑکہٕ اوس خدمتس یِوان شوقہٕ سان۔ کیٛاہ اوس؟ اوس یہوٗدۍ، مگر خۄش اوسُس گژھان نبیَس خدمت۔ بوٗٹھ اوس تُلان۔ نبی اکرم صلی اللہ علیہ وسلمس اوس تیٖل دِوان برونٛٹھ کُن، منٛزٕ اوس کنگوٗ والان زُلفے مُبارکن۔ یہوٗدی جوان بستر تراوان منٛزٕ۔ نبی صٲب ٲسۍ نٮ۪بر نیران، سُہ اوس آسان نالانہِ مُبارک ہٮ۪تھ کھڑا۔ نبی صٲب ٲسِس بس مسکراہٹ تراوان، کران دعا، رۄب دِنی ایمان۔ کیٛاہ دِنی؟ سُہ گوٚو بٮ۪مار۔ نبی کریم صلی اللہ علیہ وسلم گٔیَس خبرِ۔ تتہِ وُچھُکھ یہوٗدی جوان واریاہ بٮ۪مار۔ نبی صٲب بیٖٹھِس کلس نِش۔ تٔمۍ سُنٛد کلہٕ تُلُکھ، پننہِ مُبارک کۄچھِ منٛز تھووُکھ۔ یِتھ کٲٹھۍ موج چھِنہ کلس پھش پھش دِوان، یِتھے کٲٹھۍ لوگُس محبتہٕ سان کیٛاہ دِوان۔ اپٲری نیوٗہس دہنہِ مُبارک کنس تل، دوٚپنس، گوٚبرو، کنس تل پر یپٲری کلمہٕ، بہٕ کرے شفاعت قیامتس منٛز۔ أمۍ یہوٗدی جوانن دِژ أتھی نظر، أمِس اوس مول اَتھٮ۪ن۔ کُس اوس؟ سُہ تہِ اوس نا یہوٗدۍ۔ یہِ کھوٗژ۔ دوٚپُن، اگر بہٕ کلمہٕ پرٕ، خبر مول ما مارِ۔ یِتھ کٲٹھۍ أزِکۍ جوان، یِم کتہِ چھِ بِچٲرۍ، ییٚلہِ یِم نیٖٹ چھِنہ آسان تیٲری کران، یِم کتہِ چھِ مَچہِ دِوان، دَپان مول مارِ، تٔمۍ دوٚپ ڈاکٹر چھُ بنُن۔